اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ درجہ ششم، مضمون اردو۔ پیارے بچو، أسۍ ٲسۍ پران نیک عادات۔ اتھ منٛز وُچھ اَسہِ گۄڈٕنیتھٕے کہِ یِم نیک عادات چھِ آسان، اِنسانس ہٮ۪کن نیک عادت تہِ لٔگِتھ، أمِس ہیٚکہِ بُرٕ عادت تہِ لٔگِتھ، مگر یِم نیک عادت چھِ، تِمن چھُ فٲیدٕ، یِم بُرٕ عادت چھِ، تِمن چھُ نۄقصانات۔ آز چھِ أسۍ پران کہِ یِم بُرٕ عادات اِنسانس منٛز آسان چھِ، یِمن کٕم نۄقصانات چھِ۔ دیر سے جاگنے کی بری عادت کی وجہ سے بچے اپنی صفائی کی طرف بھی دھیان نہیں دے پاتے۔ دَپان، ییٚلہِ ہسا ژیٖرۍ اِنسان وۄتھان چھُ، یُس یہِ بچہٕ ژیٖرۍ وۄتھان چھُ، یہِ نسا چھُنہٕ ہٮ۪کان پتہٕ پننہِ صفٲیی کُن تہِ خیال دِتھ، توکُن ہٮ۪کان دھیان دِتھ کینٛہہ۔ آپ نے دیکھا ہوگا کہ کچھ بچے دوڑتے ہوئے اپنی قمیض کے بٹن بند کرتے ہیں، کہِ کینٛہہ بچہٕ ہسا چھِ وۄتھان، یِم ہسا چھِ دوران آسان، تہٕ یِم چھِ آسان وتہِ وتہِ دوران دوران پننہِ قمیٖض بٹن بند کران۔ اور جوتوں کے تسمے تو اسکول پہنچ کر، تہٕ بوٗٹُک یِم تسمہٕ چھِ، پھیٖتہٕ چھُ، سُہ چھُ یِم سکوٗل وٲتِتھ بند کران۔ اصل میں دیر سے جاگنے کی وجہ سے انہیں وقت ہی نہیں، کہِ اصل ہسا چھِ یہِ کتھ کہِ یِم چھِ یوٗتاہ ژیٖرۍ وۄتھان کہِ ژیٖرۍ وۄتھنہٕ سۭتۍ چھُنہٕ یِمن یوٗتاہ ٹایمٕے میلان، گوٚو یِم ہٮ۪کان سلیقے سے اپنا لباس درست کر کے، یِم ہٮ۪کان گرِ اصل پٲٹھۍ پنُن پلو ولو لگٲیِتھ۔ ایسے بچے تو اپنی ماں کے لیے بھی تکلیف، یِتھۍ بچہٕ چھِ پننٮ۪ن ماجن خٲطرٕ تہِ تکلیفُک سبب بنان۔ اگر ان سے دیر سے جاگنے کی خراب عادت چھوٹ جائے، یعنی وہ صبح جلدی جاگنے کی عادت ڈالیں، تو نہ ان کی ماں کو تکلیف ہوگی اور نہ ان کا لباس بہتر۔ اگر یِمن یِہوٚے عادت، یُس یِمن خراب عادت چھُ لوٚگمُت، اگر یِمن یِہوٚے عادت سیوٚد گژھِ کہِ صُبحٲے وۄتھن یِم سُلے، نہ گژھِ یِہٕنٛزِ ماجہِ تکلیف، نہ آسہِ یِہُنٛد لباس بے ترتیٖب، تہٕ بیٚیہِ آسہِ یِمن اصل پٲٹھۍ صفٲیی تہِ، تہٕ نہ گژھِ یِہٕنٛدٮ۪ن دوستن ہُنٛد یُس وقت چھُ، سُہ تہِ گژھِ نہٕ کلاسس منٛز ضایع کینٛہہ۔ استاد کلاس میں آ کے خوش ہوگا، استاد تہِ گژھِ کلاس منٛز وٲتِتھ خۄش کہِ سٲری بچہٕ چھِ آمٕتۍ، اور وہ خود بھی روز روز جھوٹ بولنے سے بچ جائیں گے۔ یِتھ کٔنۍ یِم بچہٕ یِم چھِ، یِمن تہِ پیٚیہِ نہٕ دۄہے دۄہے اَپُز وَنُن کینٛہہ۔ وقت پر کام کرنا بھی ایک اچھی، اکھ عادت حظ، اکھ اصل عادت چھُ یہِ تہِ کہِ وقتس پٮ۪ٹھ گژھِ کٲم کرٕنۍ۔ داناؤں کا، یِم دانا انسان چھِ، تِہُنٛد چھُ قول، آج کا کام کل پر مت چھوڑو، کہِ أزِچ کٲم گژھِ نہٕ صُبحس پٮ۪ٹھ ترٛاوٕنۍ کینٛہہ۔ جو بچے یہ سوچ کر شام کو زیادہ دیر تک کھیلتے ہیں کہ اسکول کا کام کل کریں گے، ان کا کام کبھی پورا نہیں ہوتا۔ یِم بچہٕ کالہٕ شام تام چھِ آسان ژیر تامَتھ گِنٛدان، دَپان چھِ، سکوٗلٕچ کٲم کرٕ بہٕ صُبحس۔ تِمن چھِ گژھان کٲم، تٕہٕنٛز کٲم چھِنہٕ زٕہٕنۍ پوٗرٕ گژھان۔ کام تو وہ کرتے ہیں، مگر اس قدر جلدی اور بے دلی سے کہ ٹھیک سے سمجھنے کا موقع نہ۔ تِم تہِ چھِ کٲم لیکھان، مگر یوٗتاہ جلدی تہٕ بے دلی سان کہِ کٲم چھِنہٕ ہٮ۪کان تِم ٹھیٖک پٲٹھۍ لیکھِتھ کینٛہہ، نہ چھِ تِم ہٮ۪کان یہِ اصل پٲٹھۍ سمجھِتھ۔ اور کہیں نہ کہیں ان کے کام میں کوئی نقص، اس لیے ییٚلہِ جلدی جلدی کٲم کٔر، تہٕ اتھ منٛز چھِ کانٛہہ نتہٕ کانٛہہ کٔمی روزان۔ نقص مطلب گوٚو کٔمی۔ جو بچہ وقت پر اپنا کام کرے، یُس بچہٕ وقتس پٮ۪ٹھ پنٕنۍ کٲم کرِ، صبح جلدی اٹھے، صبحٲے آسہِ سُہ سُلے وۄتھان، جھوٹ نہ بولے، اپُز آسہِ نہٕ ونان کینٛہہ، صفائی کا دھیان رکھے، صفٲیی ہُنٛد خیال تھایہِ، اپنا لباس ٹھیک رکھے، پنُن لباس تھایہِ ٹھیٖک، اپنے رہنے کی جگہ اور آس پاس کو صاف رکھے، پنٕنۍ روزنٕچ جاے تہٕ اوٚنٛد پوٚک تہِ تھایہِ صاف، بھائی بہن سے جھگڑا نہ کرے، بیٚنہِ بٲیِس سۭتۍ کرِ نہٕ لڑٲے تہِ کِہیٖنۍ۔ اپنے ہم جماعتوں سے پیار سے پیش آئے، یِم أمِس سۭتۍ پران آسن، تِمن سۭتۍ تہِ آسہِ محبتہٕ سان پیش یِوان، اُستاد سُنٛد تہِ ادب کرِ، یِہوٚے بچہٕ چھُ برونٛہہ کُن کامیاب گژھان۔ یِتھ کٔنۍ پوٚر اَسہِ کہِ اَتھ سبقس منٛز اَسہِ وُچھ کہِ کٕم گٔے اصل عادات، کٕم گٔے بُرٕ عادات۔ یِم وٕنۍ اصل عادت تہِ، یِم وٕنۍ بُرٕ۔ مثال کے طور پر، ژیٖرۍ وۄتھُن ووٚن أمۍ، یہِ ہسا گوٚو بُرٕ عادت، مگر سُلہِ وۄتھُن ووٚنُن، یہِ ہسا چھُ اصل عادت۔ سُلہِ وۄتھُن یُس چھُ، یہِ چھُ اصل عادت تہٕ اَتھ چھُ واریاہ فٲیدٕ۔ یُس یہِ ژیٖرۍ وۄتھُن چھُ، یہِ چھُ بُرٕ عادت، مگر اَتھ چھِ واریاہ نۄقصانات تہِ۔ اس لیے پیارے بچو، تۄہہِ پَزَن اصل عادت اپناوٕنۍ تہٕ یِم بُرٕ عادت چھِ، تِم پَزَن پننہِ زندگی منٛز کیٛاہ کَرٕنۍ؟ کم سے کم دوٗر کرنہٕ، تِم پَزَن جلد از جلد اَسہِ دوٗر کرنٕچ کوٗشِش کَرٕنۍ۔ اگر زندگی ٲس، تیٚلہِ کَرو۔